السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جمعہ دۄہ یِم زٕ خطبہٕ چھِ یِوان دِنہٕ عربی زبٲنہِ اندر حنفی مساجدن منٛز، یِمن دۄنوٕنی خطبن متعلق کینٛہہ مسائل تُہنٛدِس خدمتس منٛز۔ یِم دۄنوَے خطبہٕ چھِ خاموشی سان بوزٕنۍ وٲجِب تہٕ ضروٗری۔ یِمن دۄنوٕنی خطبن درمیان چھُ خاموش روزُن ضروٗری تہٕ وٲجِب۔ یِمن دۄنوٕنی خطبن درمیان پلون سۭتۍ، نمن سۭتۍ، اتھن سۭتۍ، داڑِ سۭتۍ یا بیٚیہِ کُنہِ چیٖزس سۭتۍ گِنٛدُن چھُ ناجٲیز۔ اور یِمن دۄنوٕنی خطبن درمیان ہورٕ یورٕ وٕچھُن، یہِ تہِ چھُ ناجٲیز۔ اور یِمن دۄنوٕنی خطبن درمیان چھنہٕ کُنہِ تہِ قٕسمٕچ کانٛہہ نماز پرنُک اجازت کینٛہہ۔ تحیت المسجد تہِ چھنہٕ یِمن دۄنوٕنی خطبن درمیان پرنُک اجازت کینٛہہ۔ حتیٰ کہ اگر کٲنٛسہِ انسانس سُنت چھِ پرنَے اور خطبہٕ گوٚو شروع تہٕ شریعت چھِ ونان أمِس، ژٕ ہیٚککھ نہٕ وۄنۍ سُنت پٔرِتھ یِمن دۄن خطبن درمیان کینٛہہ، بلکہِ ژٕ پرکھ یِم سُنت وۄنۍ فرض نماز پٔرِتھ۔ یِتھے پٲٹھۍ یِمن دۄنوٕنی خطبن درمیان چھنہٕ کُنہِ تہِ قٕسمٕچ کانٛہہ کتھ کرنُک اجازت کینٛہہ، چاہے سۄ دینی کتھ ٲسۍتن یا دُنیٲوی کتھ ٲسۍتن۔ یِتھے پٲٹھۍ دۄن خطبن درمیان ییٚلہِ خطیب چھُ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد نامِ مبارک ہٮ۪وان، بوزن وٲلِس چھُنہٕ صلی اللہ علیہ وسلم زیو سۭتۍ پرنُک اجازت کینٛہہ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، ییٚمہِ ساتہٕ خطیب خطبہٕ آسہِ دِوان، نہ چھِ وۄنۍ کُنہِ تہِ قٕسمٕچ کانٛہہ نماز پرنُک اجازت کینٛہہ اور نہ چھِ وۄنۍ کُنہِ قٕسمٕچ کانٛہہ کتھ کرنُک اجازت کینٛہہ۔ مسند احمدس منٛز چھِ روایت، حضرت رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر خطیب خطبہٕ آسہِ دِوان اور اتھ خطبس دوران چھُ کانٛہہ انسان کتھ کران، بیاکھ چھُس دپان، "ژھۄپہٕ کر"، ییٚمۍ یہِ ووٚن "ژھۄپہٕ کر"، یہِ تھوٚو خداین یہِ وننہٕ موٗجوٗب جمعہ کہِ ثوابہٕ نِشی محروم۔ امہِ سۭتۍ چھُ اسہِ تران سمجھس کہِ یِمن دۄنوٕنی خطبن ہٕنٛز کۭژاہ اہمیت چھِ شریعتس اندر۔ خطبس دوران چھِ أسۍ کینٛہہ بدعات انجام دِوان۔ گۄڈٕنِچ بدعت یہِ کہِ دۄنوٕنی خطبن درمیان بۄن کُن وٕچھُن سُنت سمجھُن۔ یہِ چھُ کشمیٖرُک رٮ۪واج، کٲشُر طریٖقہٕ، یہِ چھُنہٕ سُنت کینٛہہ۔ اور کٲشرٮ۪و چھُ یوٗت یہِ لٲزِم سمجھمُت، اگر کانٛہہ انسان امام سٕنٛدِس بٕتھِس کُن چھُ وٕچھان، تٔمِس چھُ یِوان وننہٕ کۄٹہٕ، بد اعتقٲدۍ، وہٲبۍ، ڈوٚلمُت۔ انا للہ و انا الیہ راجعون۔ یُس چیٖز نہٕ سُنتٕے اوس، تتھ آو سُنت ناو دِنہٕ۔ یُس چیٖز نہٕ شریعتٕے اوس، تتھ آو شریعت ناو دِنہٕ۔ یِہوٚے گوٚو بدعت۔ سُنت چھُ یہِ کہِ یِمن حضراتن خطیب سٕنٛدِس بٕتھِس کُن نظر پِلہِ، تِمن چھُ خطیب سٕنٛدِس بٕتھِس کُن وٕچھُن سُنت دورانِ خطبہ۔ اور یِمن حضراتن نظر پِلہِ نہٕ کینٛہہ، تِمن پٮ۪ٹھ چھُنہٕ یہِ خطیب سٕنٛدِس بٕتھِس کُن وٕچھُن سُنت لاگو گژھان کینٛہہ۔ حضرات صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین فرماوان کہِ کائناتُک محبوب صلی اللہ علیہ وسلم ییٚلہِ خطبہٕ ٲسۍ دِوان، أسۍ ٲسۍ پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِس چہرے انورس کُن وٕچھان۔ دوٚیِم چیٖز، خطبس دوران یِتھ پٲٹھۍ انسان یژھِ بِہُن ہیٚکہِ بِہِتھ۔ شریعتن چھنہٕ بیہنہٕ خٲطرٕ کانٛہہ خاص شکل مقرر کٔرمٕژ کینٛہہ۔ چاہے انسان یِتھ پٲٹھۍ بِہتن، یِتھ پٲٹھۍ بہٕ چھُس بِہِتھ، یہِ تہِ بالکل درست۔ یِتھ پٲٹھۍ بِہتن کانٛہہ، یہِ تہِ چھُ بالکل ٹھیٖک۔ یِتھ پٲٹھۍ بِہتن کانٛہہ، یہِ تہِ چھُ بالکل ٹھیٖک۔ انسان یِتھ پٲٹھۍ یژھِ، یِتھ پٲٹھۍ ہیٚکہِ بِہِتھ۔ شریعتن چھنہٕ کانٛہہ خاص مقرر کٔرمٕژ کینٛہہ۔ لہذا یُس انسان یہِ چھُ سمجھان کہِ التحیاتس منٛز یِتھ پٲٹھۍ أسۍ بیہوان چھِ، یِتھے پٲٹھۍ چھُ بِہُن سُنت، یہِ چھُ پیغمبر علیہ الصلوۃ والسلام ہُنٛد طریٖقے مبارک، سُہ انسان چھُ غلطی پٮ۪ٹھ اور سُہ انسان چھُ بدعتی۔ شریعتن دوٚپ، جیسے آپ بیٹھنا چاہو بیٹھو، البتہ یُتُے ووٚن شریعتن، توجہ سان چھُ یہِ خطبہٕ بوزُن۔ خطبس دوران بیہنہٕ خٲطرٕ کانٛہہ خاص طریٖقہٕ لٲزِم قرار دیُن، یہِ چھُ شریعتس پٮ۪ٹھ زیادتی اور یِہوٚے گٔے بدعت۔ اور خطبس دوران چھِ أسۍ کٲشِرۍ کران یہِ کٲم کہِ خطیب ییٚلہِ گۄڈٕنیُک خطبہٕ چھُ دِوان، گنٛڈان چھِ کینٛہہ اَتھٕ، اور دوٚیِم خطبہٕ ییٚلہِ پران چھُ، ترٛاوان چھِ لُکھ اَتھٕ یَلہٕ۔ خطبس دوران اَتھٕ گنٛڈٕنۍ گۄڈٕنِکِس خطبس منٛز اور دوٚیمِس خطبس منٛز اَتھٕ یَلہٕ ترٛاوٕنۍ، یہِ چھُ بدعت، یہِ چھُ گۄناہ۔ اسلامس منٛز چھُنہٕ یہِ چیٖز ثٲبت کینٛہہ۔ گُلۍ گنٛڈٕنۍ، گُلۍ یَلہٕ ترٛاوٕنۍ، یہِ چھُ نہ پیغمبر علیہ الصلوۃ والسلامن ثٲبت، نہ چھُ صحابہ کرامن ثٲبت، شریعتس منٛز چھُنہٕ کُنہِ امیُک ثبوت میلان اور نہ چھُ حنفی مسلکس منٛز یہِ ثٲبت۔ حنفی مسلک چھُ ناو پیور توحید و سنتس، مت کٔرتون حنفی مسلک بدنام۔ لہذا یُس انسان گۄڈنِکِس خطبس دوران اتھٕ گنڈِ، پتہٕ ترٛایہِ یلہٕ، أمِس دی پروردگار عالمین اتھ اتھٕ گنڈنس تہٕ اتھٕ یلہٕ ترٛاونس پٮ۪ٹھ گۄناہ۔ گۄناہ میلنس، یہِ چھُ بدعت۔ اسلامس منٛز چھُنہٕ کُنی جایہِ ثٲبت۔ اتھٕ کتٮ۪ن تھایہِ انسان دورانِ خطبہ؟ ییٚتٮ۪ن انسانس دِل ونہِ۔ شریعتن چھُنہٕ اتھٕ تھاونہٕ خٲطرٕ کانٛہہ خاص جاے مقرر کٔرمٕژ کینٛہہ۔ لہذا چھُس بہٕ گُزٲرِش کران کہِ اتھٕ گنڈٕنۍ، اتھٕ یلہٕ ترٛاوٕنۍ، یہِ طریٖقہٕ کٔرِو بنٛد۔ یہِ طریٖقہٕ چھُنہٕ سُنت کینٛہہ، بلکہِ یہِ طریٖقہٕ چھُ بدعت اور یہِ طریٖقہٕ چھُ گۄنہُک طریٖقہٕ۔ وۄنۍ چھِ کینٛہہ حضرات ونان کہِ دورانِ خطبہٕ اتھٕ گنڈٕنۍ، اتھٕ یلہٕ ترٛاوٕنۍ، یہِ چھُ ادب۔ بہٕ چھُس تِمن یہِ عرض کران، تیٚلہِ ٲسیا نعوذ باللہ صحابہ کرام بے ادب؟ تِم ٲسۍ نہٕ دورانِ خطبہٕ اتھٕ گنڈان اور اتھٕ یلہٕ ترٛاوان کینٛہہ۔ یہِ گژھِ تھاوٕنۍ یاد کتھ، با ادب چھُ سُے انسان یُس پیغمبر علیہ الصلوۃ والسلامن ہٕنٛدۍ مبارک طریٖقہٕ اپنایہِ، سُنت اپنایہِ۔ بے ادب چھُ سُہ انسان یُس انسان پیغمبر علیہ الصلوۃ والسلام ہٕنٛدۍ طریٖقہٕ ترٲیِتھ پنٕنۍ طریٖقہٕ اپنایہِ، کٲشِر طریٖقہٕ اپنایہِ، بدعات اپنایہِ، سُنتن ہٕنٛز خلاف ورزی کرِ۔ لہذا شریعتن دوٚپ، یِتھ پٲٹھۍ دورانِ خطبہٕ یژھکھ بِہُن، تِتھ پٲٹھۍ ہیٚککھ بِہِتھ، تہٕ یِتھ پٲٹھۍ یژھِ انسان بِہُن، تِتھ پٲٹھۍ بیٚہہِ، یہِ گوٚو ادب۔ یِتھے پٲٹھۍ شریعتن دوٚپ، ییٚتٮ۪ن ژٕ دِل ونی اتھٕ تھاوٕنۍ، تتٮ۪ن ہیٚککھ ژٕ تھٲوِتھ، تہٕ یِتھے پٲٹھۍ کرُن، یہِ گوٚو ادب۔ اتھٕ گنڈٕنۍ، اتھٕ یلہٕ ترٛاوٕنۍ، یہِ ووٚن نہٕ شریعتن کینٛہہ۔ لہذا اتھٕ گنڈٕنۍ، اتھٕ یلہٕ ترٛاوٕنۍ، یہِ گوٚو بے ادب۔ اور بیٚیہِ بیٛاکھ کتھ کہِ یِمن دۄنوٕنی خطبن درمیان چندٕ کرُن چھُ ناجٲیز، گۄناہ۔ یِتھے پٲٹھۍ دۄن خطبن درمیان ییٚلہِ خطیب